گوٚبرا، سکوٗل نیر تا ہیو۔ او سٲری حض درٛاے سکوٗل۔ ہو، ژےٚ کَتھ کھولُتھ مےٚ گیوٗر؟ ہے، ژےٚ آیہِ گیوٗرٕے آز۔ راتھ تہِ دِژ مےٚ ژےٚ دٮ۪وَس شٔٹی کَلہٕ۔ او، یہِ گۄلہٕ۔ اَنان چھَم یَتھ تۭرِ منٛز۔ آز چھےٚ سکوٗل، آز چھےٚ ٹیوٗشَن پَرنہِ گژھان، اَنان چھَم مول گَرٕ۔ سر، بہٕ حض چھُس سونٛچان، کیٛاہ بَنہِ یَتھ سانہِ کٔشیٖرِ؟ نہ چھِ رُدٕ پھیوٗرا پٮ۪وان، نہ چھِ شِنہٕ پیٖنٛتہِ ہنا پٮ۪وان۔ ہَتہٕ حض أسۍ حض موٗدۍ۔ آے پریشان تہٕ پراخان حض گٔے۔ ہتہٕ ما چھِ سٲنۍ عاملہٕ آسان؟ کیٛاہ چھُکھ کران؟ ما سَن اَتھ، پریشان ہا گژھکھ۔ او، ییٖتِس نہ گژھِ نہٕ سَنُن کینٛہہ۔ سر، نٔے پُے حض چھِ یِنہٕ واجی۔ نَیہِ پُیہِ کیٛاہ بَنہِ سانہِ؟ اَسہِ حض چھِ آز کورِ درٛامژٕ، یِم حض پٮ۪نٛٹ ٹاپ لاگان۔ ہَتہٕ حض أسۍ کٔٹۍ حض لاگو تہٕ لاگو کیٛاہ؟ لاگو تہٕ لاگو، اَسہِ حض چھِ فراک یَزار لاگٕنۍ۔ سۄ چھِ کَتھ، چٲنۍ کَتھ ہا چھِ پوٚز۔ کیٛاہ کَرو یَتھ نٔیِس؟ مگر معاملہ چھُ یِم چیٖز، یِمو سۭتۍ ہا بِگڑن دۄہ کھۄتہٕ دۄہ سٲنۍ حالات۔ سٲنۍ کٔشیٖر ہا گژھِ تباہ، یہِ ہا چھِ چٲنۍ کَتھ پوٚز۔ ہُہ جگو کَتہِ چھُے آز؟ سُہ نہ چھُم نہٕ نظرِ کُنہِ جایہِ گژھان۔ ہے، سُہ حض اوس وَدٕ وَدٕ کران أدۍ مسجد منٛز۔ دَپان اوس خۄدایَس، "خۄدایا، رُدٕ پھیوٗرا ترٛاو تا۔" أسۍ حض، یہِ ہسا بَنے نہٕ ترٛیشہِ پھیوٗر نہٕ حض چھَنہٕ بَنان آز کُنہِ۔ ہَتہٕ حض بہٕ اَتھ بُتھ زَن حض چھَلہو، مگر کَرو کیٛاہ؟ ہَتہٕ حض یہِ چَلے کَلام تہِ حض مۄکلیو وۄنۍ۔ ہَتہٕ حض مےٚ زامٕتۍ وَدَن گَنٛڈ حض چھِ مےٚ یِوان۔ وَدَن گَنٛڈ حض چھِم یِوان۔ دَپان اوسُس، یَتھ سانہِ پُیہِ کیٛاہ بَنہِ؟ ییٚتہِ حض لاگان کورِ آز ٹاپ، پٮ۪نٛٹ حض لاگان، جیٖنٕز پٮ۪نٛٹ۔ بہٕ نہ حض چھُس نہٕ ہٮ۪کان نہٕ برونٛٹھ کُن وٕچھِتھ، نہٕ پَتھ کُن وٕچھِتھ۔ بہٕ أچھَن تھاو تہٕ تھاو کیٛاہ دولہٕ؟ ہَتہٕ حض زٔنِس ایٖمانَس حض گژھان تورٕ پَچہِ۔ یہِ رشیٖد صٲب حض آو، رشیٖد صٲب آو، رشیٖد صٲب۔ کَتہِ چھُ؟ کَتہِ چھُ رشیٖد صٲب؟ ہے، تۄہہِ پٔتۍ کِنۍ حض چھُ، تۄہہِ پٔتۍ کِنۍ پَکان، ہُہ فون کران کران۔ السلام علیکم۔ ہے، تُہۍ چھِو ٹھیٖک؟ آ، بہٕ واتہٕ ییٚکیٛاہ اوٗرۍ وٕنۍ۔ بہٕ کَرمو تۄہہِ فون یورَے۔ کینٛہہ چھُنہٕ پَرواے، بہٕ کَرناو آبُک اِنتظام تہِ کَرناوو۔ تہٕ بیٚیہِ وٕچھو کیٛاہ حِسابا روزِ اَتہِ۔ اَدٕ کیٛاہ، بہٕ تُہۍ خۄدایَس حوالہٕ، پَتہٕ کَرو کَتھ۔ السلام علیکم رشیٖد صٲب، تُہۍ چھِو حض ٹھیٖک پٲٹھۍ؟ آ گوٚبُر میون، ٹھیٖک پٲٹھۍ ہا چھِ۔ تُہۍ چھِوا ٹھیٖک پانہٕ، اَصٕل پٲٹھۍ ہا؟ ہے رشیٖد صٲب، پریشان حض چھِ گٔمٕتۍ، یَتھ سٲنِس قومَس کیٛاہ حض بَنہِ وۄنۍ؟ یَتھ حض چھِ رُدٕ پھیوٗر تہِ نہ چھِنہٕ خۄدا صٲب ترٛاوان۔ یورٕ حض بَس بٮ۪مارِ حض وۄنۍ، چھٲتۍ، زُکام، تَپھ، تۭر، اَڑٕ دَگ، آبہٕ پھیوٗر نہ حض چھِنہٕ بَنان۔ گوٚبُر میون، یِم چیٖز یِن، یوٚتام نہٕ أسۍ پَنٕنۍ حالات پانَے سُدھراوو۔ اَسہِ پَزَن پنٛنہِ کامہِ پانَے کَرنہِ، یعنی اَسہِ پَزِ ایٖمانَس پنٛنِس رٲچھ کَرُن۔ یاد تھٲیِو کٲشرٮ۪و، ایٖمانَس پنٛنِس کٔرِو رٲچھ۔ تُہۍ بِہِو خۄدایَس حوالہٕ، بہٕ درٛامو سا جِگر میٛانیو۔ مےٚ چھُ کٲم وٕنکٮ۪س واریاہ زیادٕ۔ کَرو بیٚکِس کُنہِ ساتہٕ کَرو مُلاقات۔ ٹھیٖک حض، رشیٖد صٲب، نیٖرِو حض خۄدایَس حوالہٕ۔ ہے، چایہِ کَپ حض وَنیمو چیٚیِو۔ نان جِگر میٛانہِ، بِہِو تُہۍ خۄدایَس حوالہٕ، بہٕ نیرمو۔ بِہِو خۄدایَس حوالہٕ گوٚبُر میٛانہِ، بیٚکِس وقتَس سَمکھو۔ ٹھیٖک حض چھُ رشیٖد صٲب، نیٖرِو حض خۄدایَس حوالہٕ۔